ؤلِو سا گوٚبرِو آز پوٚر اَسہِ میتھمیٹِکس ایٹتھس منٛز ٹاپِک سون انڈرسٹینڈِنٛگ کاڈِلیٹرلز ڈیٹ گوٚوُس 18 May 2021 گوٚبرِو اَسہِ چھِ ایٚکزرسایز 3.3 کوسچن نمبر ایٹُک سوٚلیوٗشن کَرُن وٕنکیٚنَس فٔسٹ پاٹ گوٚبرِو فٔسٹ پاٹ کیاہ چھُ اَتھ وٕچھِو سا پیارے بَچو اَسہِ چھُ اورَے دِتھ اَکھ پیراگرام GUNS اَتھ منٛز چھِ سایڈ جی یوٗ چھُ 3y-1 سایڈ این ایس 7 اگر یہِ پیراگرام چھُ اَپوزِٹ سایڈَس گژھن آسٕنۍ تیٚلہِ برابر یہِ چھُ اورَے دِتھ جی یوٗ اِز اِکوَل ٹُو ایس این جی یوٗ کَتھ برابر گوٚو گوٚبرِ یہِ سایڈ کَتھ برابر گوٚو یَتھ برابر ایس اینَس برابر کیٛازِ سایڈٕز آف پیراگرام اَپوزِٹ سایڈَس آف اے پیرلگرام آر ایٖکوَل گوٚبرِ جی یوٗ بدلہٕ لیکھو أسۍ 3y-1 اِز اِکوَل ٹُو ایس این بدلہٕ لیکھو أسۍ 7 خٲلی 3y اِز اِکوَل ٹُو 7 گوٚبرِ یہِ اکھ تُلو أسۍ ییٚمہِ سایڈٕ ترٛاوُن اَپور اَپارِ بَنہِ +1 گوٚو 3y اِز اِکوَل ٹُو 7 تَتھ گٔے 7 گوٚبرِ y اِز اِکوَل ٹُو 7 ڈِوایڈ باے 3 یہِ 3 کوٚر ڈِوایڈ 3 1 گوٚو 3 3 9 گوٚو 27 گوٚبرِ وایَس کیٛاہ درٛاو ویلیوٗ 9 گوٚو y گوٚو 9 برابر درٛاو اَسہِ وایُک ویلیوٗ یِتھَے کٔنۍ کَڑو أسۍ ایٚکسُک ویلیوٗ تہِ گوٚبرِ ؤلِو سا ییٚتنَس یوٗ این کَتھ برابر گوٚو جی ایس برابر کیٛازِ یِم تہِ چھِ اَپوزِٹ سایڈٕز آف پیراگرام گوٚو أسۍ لیکھو جی ایس اِز اِکوَل ٹُو یوٗ این جی ایس اِز اِکوَل ٹُو یوٗ این یِم تہِ گٔے اَپوزِٹ سایڈٕز آف پیراگرام اَپوزِٹ سایڈٕز آف اے پیرلگرام پیرلگرام اَپوزِٹ سایڈٕز آسان برابر گوٚبرِو جی ایس بدلہٕ لیکھوس 3x اِز اِکوَل ٹُو یوٗ این بدلہٕ لیکھوس 14 خٲلی ایٚکٕس اِز اِکوَل ٹُو 14 بَٹا 3 3 1 3 3 6 18 گوٚبرِو ایٚکٕس درٛاو اِز اِکوَل ٹُو 6 ایٚکسَس کیٛاہ درٛاو ویلیوٗ 6 یِتھ کٔنۍ درٛاو سون واے 9 تہٕ ایٚکسَس درٛاو ویلیوٗ 6 کٔڑۍ اَسہِ ییٚتہِ یِم سایڈ کَمپِیَر کٔرِتھ درٛاو وایَس ویلیوٗ تہٕ یِم زٕ سایڈ کَمپِیَر کٔرِتھ درٛاو ایٚکسَس ویلیوٗ گوٚبرِو یِتھَے کٔنۍ چھِ پاٹ سیکَنٛڈ تہِ اَسہِ گوٚبرِو پاٹ سیکَنٛڈَس منٛز یِتھَے کٔنۍ اَسہِ دِتھ آر یوٗ این ایس چھُ اکھ پیراگرام اَتھ چھِ آر این اکھ ڈایگنل تہٕ یوٗ این چھُس بیٛاکھ یوٗ ایس چھُس بیٛاکھ ڈایگنل گوٚبرِو اَسہِ چھِ پَتہ زٕ ڈایگنل چھِ اکھ أکِس بایسیکٹ کران یعنی دۄنوَے ڈایگنل چھِ دۄن برابر برابر حِصن منٛز گژھان ڈِوایڈ أکِس پیرلگرامَس منٛز ڈایگنلز آف اے پیرلگرام بایسیکٹ ایٖچ اَدر اَمہِ بدلہٕ گوٚو أسۍ کرہو ییٚتنَس گۄڈنٮ۪تھ او یوٗ کَتھ برابر گوٚو او ایس ایس برابر او یوٗ اِز اِکوَل ٹُو او ایس گوٚبرِ او یوٗ کَتھ برابر گوٚو او ایس ایس برابر یہِ ہیوٗ او یوٗ گوٚو اِز اِکوَل ٹُو او ایس ایس برابر کیازِ کہِ ڈایگنلز آف اے پیرلگرام باے سیکٹ ایٖچ اَدر گوٚبرِ مےٚ کیٛاہ لیوٗکھ اَتھ ریٖزنَس منٛز ڈایگنلز آف اے پیرلگرام باے سیکٹ ایٖچ اَدر یعنی دۄنوَے ڈایگنل چھِ برابر دۄن دۄن حِصَن منٛز گژھان ڈِوایڈ او یوٗ بدلہٕ کیٛاہ لیکھٕ بہٕ گوٚبرِ او یوٗ بدلہٕ لیکھٕ بہٕ واے پٕلَس سَتھ اِز اِکوَل ٹُو او ایس بدلہٕ کیٛاہ لیکھٕ بہٕ او ایس بدلہٕ لیکھٕ بہٕ 20 خٲلی واے کَتھ برابر گوٚو گوٚبرِو 20 سَتھ کٔرِو ٹرٛانسپوز اَپور گوٚو -7 ییٚتہِ اوس پٕلَس اَپٲرۍ گوٚو ماینَس گوٚو وایِز گۄڈٕ 1 ؤتھۍ 7 تَتہِ روٗد 13 گوٚبرِو وایِز درٛاو ویلیوٗ 13 گوٚبرِو یِتھَے کٔنۍ کَرٕ بہٕ یہِ ڈایگنل تہِ او آر گوٚو برابر او اٮ۪نَس برابر کیٛازِکہِ ڈایگنلَس چھِ زٕ برابر حِصہٕ گژھان گوٚو یوٗتاہ او اٮ۪ن آسہِ تیُتُے آسہِ او آر گوٚو او اٮ۪ن اِز اِکوَل ٹُو او آر اَتھ گوٚو ہیٚرمہِ ریٖزَن سیم بہٕ لیکھٕ اَتھ ڈوٗ ہیٚرمہِ ریٖزَن یہِ ہیٚرِ کَنۍ چھُ گوٚبرِو او اٮ۪ن بدلہٕ کیٛاہ لیکھوس ایٚکٕس پٕلَس واے او آر بدلہٕ کیٛاہ لیکھو 14 گوٚبرِو ایٚکٕس چھُ اَسہِ گۄڈنٮ۪تھٕے ویلیوٗ کٔڑِتھ سُہ گوٚو 13 پٕلَس واے اِز اِکوَل ٹُو 14 گوٚبرِو خٲلی واے اِز اِکوَل ٹُو 14 13 تورَن اَپور گوٚو -13 گوٚو واے گوٚو اِز اِکوَل ٹُو 3 برابر گوٚو وایَس کیٛاہ درٛاو ویلیوٗ 3 گوٚو ایٚکسَس درٛاو ویلیوٗ 13 وایَس درٛاو ویلیوٗ گوٚبرِو اَکھ غلطی کٔر مےٚ ییٚتنَس گوٚبرِو اَسہِ چھُ وایِک ویلیوٗ ہُتنَس کوٚڑمُت اَسہِ اوس یَتھ منٛز ترٛاوُن وایِک ویلیوٗ نہٕ کہِ ایٚکسُک ایٚکٕس چھُ اَسہِ کَڑُن گوٚو أسۍ لیکھو واے بدلہٕ 13 یی ایٚکٕس لیکھُن اَسہِ یِتھَے کٔنۍ گوٚبرِو ایٚکٕس چھُ اَسہِ کَڑُن ایٚکٕس چھُ اَسہِ کَڑُن ایٚکٕس کوٗتاہ درٛاو ایٚکٕس درٛاو 3 برابر گوٚو 13 پٕلَس ایٚکٕس کَتھ برابر گوٚو 14 ایٚکٕس اِز اِکوَل ٹُو 14 13 تورَن یَپور گوٚو -13 گوٚو ایٚکٕس اِز اِکوَل ٹُو 3 یِتھ کٔنۍ درٛاو وایَس ویلیوٗ 13 تہٕ ایٚکسَس درٛاو اَسہِ ویلیوٗ 3
گوٚبرِ یِتھٕے کٔنۍ چھِ اَسہِ کوشچن نمبر 10 اَتھ چھُ کَرُن سالو. اَسہِ دِتھ اَکھ کاڈِلیٹرل کے آر ایل یوٗ مگر اَتھ منٛز چھِ أکہِ یہِ اَکھ لاین آی ایس. اگر أسۍ وٕچھو کے آر آی ایس یہِ چھِ اَکھ پیرلگرام. یَپٲرۍ اگر وٕچھو ای سی ایل یوٗ یہِ تہِ چھِ اَکھ پیرلگرام مگر اَسہِ چھُ منٛزٕ باگ ییٚمہِ ایٚکٕس کَڑُن. اگر اَسہِ ایٚکٕس آسہِ ضوٚرَتھ اَسہِ چھُ اَکھ یہِ اینٛگٕل تہِ ضوٚرَتھ. گوٚبرِ اینٛگٕل چھِ اَسہِ بِلکُل پَتہ, اَسہِ چھِنہٕ ژھانٛڈنٕچ کیٚنٛہہ ضوٚرتھٕے, کیٛازِ اگر أسۍ مانان چھِ ای سی ایل یوٗ اورَے دِتھ پیرلگرام, پیرلگرامُک اَپوزِٹ اینٛگٕل چھِ آسان برابر. اگر یہِ 70 ڈِگری چھُ تیٚلہِ چھِ یہِ تہِ 70 ڈِگری, گوٚو یہِ اینٛگٕل چھِنہٕ اَسہِ کَڑنٕچ ضوٚرَتھ, زیادٕ ژھانٛڈنٕچ ضوٚرَتھ کیٚنٛہہ. اگر أسۍ عقلہِ ہُنٛد اِستعمال کَرو اَسہِ چھِ پَتہ یہِ چھِ پیرلگرام, ییٚکیٛاہ یہِ کُس ہِش ای سی ایل یوٗ چھُ پیرلگرام. اگر یہِ اینٛگٕل 70 ڈِگری گوٚو یہِ تہِ گوٚو 70 ڈِگری, گوٚو درٛاو یہِ اینٛگٕل. وۄنۍ گژھِ اَسہِ یہِ اینٛگٕل تہِ بیٛاکھ میلُن, کیٛازِ ییٚلہِ یِم زٕ اینٛگٕل آسَن اَسہِ پَتہ تیٚلے نیرِ ایٚکٕس. پَتہٕ وَنو أسۍ یہِ اینٛگٕل پٕلَس یہِ اینٛگٕل پٕلَس یہِ اینٛگٕل گوٚو اَکھ ہَتھ شیٖتھ زٕ برابر, کیٛازِ یہِ چھُ ٹرٛاینٛگٕل وَن ای او ایس اَکھ ٹرٛاے اینٛگٕل. اگر یہِ اینٛگٕل تہِ چھُ پَتہ یہِ اینٛگٕل تہِ چھُ پَتہ یہِ نیرِ آرام سان. ییٚلہِ ترٛٮ۪ن ہُنٛد گوٚو اَکھ ہَتھ شیٖتھ ڈِگری, ایٚکٕس گٔیو اَکھ ہَتھ شیٖتھ ماینَس یِم زٕ اینٛگٕل, یہِ اینٛگٕل چھِ اَسہِ پَتہ یہِ چھِ 70 ڈِگریٖز برابر. گوٚبرِ یہِ چھِ پَتہ اَسہِ یہِ چھِ 70 ڈِگریٖز برابر مگر یہِ اینٛگٕل چھُنہٕ پَتہ کیٚنٛہہ. وۄنۍ پَکو أسۍ یَتھ پیرلگرام کُن, گوٚبرِ أکیٛاہ کے آر آی سی. اَسہِ چھِ پَتہ اگر یہِ اینٛگٕل گوٚو 120 ڈِگری تیٚلہِ گوٚو یہِ اینٛگٕل تہِ 120 ڈِگری. اگر یہِ اینٛگٕل گوٚو 120 ڈِگری تہٕ یِم زٕ اینٛگٕل آسَن تیٚلہِ برابر, گوٚو یہِ اینٛگٕل تہٕ یہِ اینٛگٕل آسہِ برابر. اگر یہِ چھِ 120 یہِ تہِ آسہِ 120. اگر سَپوز بہٕ تھاوَن یہِ واے, سَپوز بہٕ تھاوَن یہِ واے, تیٚلہِ آسہِ یہِ تہِ وایِس برابر, کیٛازِ اَپوز اینٛگلٕز آف پیرلگرام آر اِکوَل. بہٕ کَرٕ پَتہٕ 120 پٕلَس واے پٕلَس 120 پٕلَس واے یِژھ گۄڈٕ 360, کیٛازِ پیرلگرامٕکۍ ژۄنوَے اینٛگٕل چھِ آسان 360. تَتہِ نیرِ ہے مےٚ وایِک ویلیوٗ, ییٚلہِ مےٚ وایِک ویلیوٗ نیرِ بہٕ ہٮ۪کہٕ آرام سان ایٚکسُک ویلیوٗ کٔڑِتھ. دوٚپ أسۍ کَرو یِتھٕے کٔنۍ, وٕچھو سا, سِنٕس اینٛگٕل ایل اِز اِکوَل ٹُو اینٛگٕل اِز اِکوَل ٹُو 70 ڈِگری, اینٛگٕل ایل کَتھ برابر چھُ 70 ڈِگری یَس برابر, گوٚو ایل 70 ڈِگری. فرٛام پیرلگرام ای سی ایل یوٗ, فرٛام پیرلگرام ای سی ایل یوٗ وُے گیٹ, یُس اَسہِ یہِ پیرلگرام نی ای سی ایل یوٗ, گوٚو اگر یہِ 70 ڈِگری یہِ تہِ آسہِ 70 ڈِگری, گوٚو اینٛگٕل ای کَتھ برابر گوٚو گوٚو گۄڈٕ اینٛگٕل ایلَس برابر, کیٛازِ اَپوز اینٛگلٕز آف پیرلگرام, اَپوزِٹ اینٛگلٕز آف اے پیرلگرام, پیرلگرامُک اَپوز اینٛگٕل چھِ آسان برابر. گوٚبرِ اینٛگٕل ای اِز اِکوَل ٹُو, اَسہِ چھِ پَتہ ایل 70 ڈِگریٖز برابر, گوٚو ای تہِ گوٚو 70 برابر, ای گوٚو 70 ڈِگریٖز برابر, گوٚو اَسہِ نَنیو یہِ چھِ 70. اگر یہِ چھِ 70 تیٚلہِ گوٚو یہِ تہِ 70. گوٚبرِ پٔکِو سُہ وۄنۍ یَتھ پیرلگرام پٮ۪ٹھ کے آر آی ایس, فرٛام پیرلگرام کے آر آی ایس وُے گیٹ. گوٚو زیادٕ نہٕ پریشان گژھُن کیٚنٛہہ, وٕچھو سا اگر یہِ اینٛگٕل چھُ 120 تیٚلہِ گوٚو یہِ تہِ اینٛگٕل 120, اینٛگٕل کے پٕلَس اینٛگٕل آر پٕلَس اینٛگٕل آی پٕلَس اینٛگٕل ایس گوٚو یہِ گۄڈٕ 360 ڈِگری, کیٛازِ یہِ چھِ اینٛگٕل سَم پرٛاپَرٹی أکِس کاڈِلیٹرٕچ, سَم آف اینٛگلٕز آف اے کاڈِلیٹرَل, سَم آف اینٛگلٕز آف اے کاڈِلیٹرَل, سَم آف اینٛگلٕز آف اے کاڈِلیٹرَل آسان 360 ڈِگری. کے بَدلہٕ لیکھوس 120 ڈِگری, آر بَدلہٕ لیکھوس أسۍ واے, پٕلَس آی بَدلہٕ لیکھوس 120 ڈِگری اَپوز اینٛگلٕز آف پیرلگرام, پٕلَس ایس بَدلہٕ لیکھوس واے اِز گۄڈٕ 360 ڈِگری. گوٚبرِو کیٛازِکہِ اینٛگٕل کے أسۍ لیکھو برٛیکٹَس منٛز سِنٕس اینٛگٕل کے اِز اِکوَل ٹُو 120 ڈِگری چھُ اورَے دِتھ, مگر سُہ چھُ برابر اینٛگٕل آی ایس تہِ, یِم تہِ چھِ اَپوز اینٛگلٕز آف پیرلگرام, اَپوزِٹ اینٛگلٕز آف اے پیرلگرام, اَپوز اینٛگلٕز آف اے پیرلگرام چھُ آسان اِکوَل. گوٚبرِو 120 تہٕ 120 گٔے 230, اَکھ واے تہٕ اَکھ واے گٔے زٕ واے اِز گۄڈٕ 360, خٲلی زٕ واے اِز گۄڈٕ 360 ماینَس 230 گوٚبرِو 2 واے گوٚو اِز گۄڈٕ 120
डिग्री गो टू वाई गो अखत वह बराबर पकु गो अपरमिस पेजस पे टू वाई गो इजल टू अखत वह डिग्री खाली वाई इजल टू अखत वह डिग्री बटा जो वाई इजल टू शेट डिग्री करो वाई कत बराबर से शेट डिग्री बराबर गोबर यह वाई तो द्रव अस बराबर शेठस बराबर गो वाई गो शेट वन से एक्स कड़ गो फ्रॉम ट्रायंगल ओ एस ई या ई ओ एस सतत प्लस एक्स वाई प्लस एक्स गो अख तो शीट डिग्री ई बदल गो सतत एस बदल यानी वाई बदल गो शेठ उस वही कड़ प्लस एक्स इस गोड़ अख शीट डिग्री शेठ तो सतत गए अख तृह एक सत शीत अख तृह कड़ो गो यह एंगल आ एक्स आ पंच डिग्री वलिए सो गोबर वन यह ट्रायंगल ई ओ एस from triangle EOS we get gobro niyam se EOS go angle E plus angle O plus angle S is got akat shear degree yat vanash angle sum property angle sum پراپرٹی أکِس ٹرٛاینٛگلہِ منٛز چھِ ترٛٮ۪ن اینٛگلَن سَم آسان اَکھ ہَتھ تہٕ شیٖتھ ڈِگری گوٚو ای چھِ اَسہِ پَتہ سُہ گوٚو سَتَتھ ڈِگری اٮ۪کٕس چھِ اَسہِ کَڑُن سُہ چھُ او چھِ پَتہ سُہ چھُ اٮ۪کٕس سُہ چھُ کَڑُن یہِ اٮ۪س چھِ اَسہِ پَتہ سُہ واے سُہ درٛاو اَسہِ أکہِ ہیٚرِ کِنۍ کٔڑِتھ گوٚو شیٹھ ڈِگری اِز گۄڈٕ اَکھ ہَتھ تہٕ شیٖتھ ڈِگری اٮ۪کٕس پٕلَس شیٹھ تہٕ سَتَتھ گٔے اَکھ ہَتھ تہٕ تٕرٛہ ڈِگری اِز گۄڈٕ اَکھ ہَتھ تہٕ شیٖتھ ڈِگری گوٚو اٮ۪کٕس گوٚو اِز گۄڈٕ اَکھ ہَتھ تہٕ شیٖتھ ڈِگری ماینَس اَکھ ہَتھ تہٕ تٕرٛہ ڈِگری اٮ۪کٕس گوٚو اَسہِ گۄڈٕ فِفٹی ڈِگری گوٚو اَسہِ درٛاو اٮ۪کٕس گوٚبرو اٮ۪کٕس کوٗتاہ درٛاو اَسہِ پنٛژاہ ڈِگری یِہوٚے اٮ۪کٕس اوس اَسہِ کَڑُن گوٚبرو آز گوٚو یُتُے یِمَے کۄسچَن کٔرِو تُہۍ بار بار رِپیٖٹ اَصٕل پٲٹھۍ کٔرِو اٮ۪کٕسپٕلین پَتہٕ لیٖکھِو صاف تہٕ شفاف پٲٹھۍ پنٛنہِ اَتھ فیر کاپی پٮ۪ٹھ اگر کُنہِ تہِ جایہِ کانٛہہ پرٛابلِم آسہِ مےٚ کٔرِو مٮ۪سیج وایا وَٹسیپ یا وایِس کال یا سیوٚد کال سِٹے ہوم سِٹے سیف